مُدعن تہٕ مقصدن تہٕ پننٮ۪ن مُرادن منٛز کامیاب تہٕ کامران۔ خداے تعالیٰ چھُ وسیلہٕ اَنان یِہوے جمعہ، یُس ستن دۄہن ہُنٛد سردار چھُ، یتھ یوم الجمعہ چھِ ونان، یوم عید چھِ ونان۔ خدایا، تمام جہان کٮ۪ن مسلمانن کر عزتٕچ تہٕ آبروٗچ، بیٚیہِ فلسطین، بیت المقدس چہِ، بیٚیہِ اسلام چہِ کامیٲبی ہٕنٛز عید نصیب۔ آمین۔ پروردگار عالمہ، پروردگار عالم کٔرِن تُہنٛد دُنیٲوی تہٕ اُخروی مُشکِل احسان تہٕ آسان۔ آمین۔ پروردگار عالم کٔرِن یتھ دۄہس پٮ۪ٹھ اسہِ پننہِ عبادتٕکۍ عظیٖم احسانات نصیب۔ آمین۔ پروردگار عالم کٔرِن سٲنۍ سعی، سٲنۍ کوٗشش قبوٗل۔ آمین۔ پروردگار عالم، پروردگار عالمس چھُس وسیلہٕ انان بیمارِ کربلا حضرت امام زین العابدین علیہ الصلوۃ والسلام۔ اگر تُہنٛدٮ۪ن گرن منٛز، سانٮ۪ن گرن منٛز کُنہِ جایہِ مومنین درمیان کانٛہہ بیمار چھُ، بیمار دار چھُ یا بیمار دارن التماس دعا چھُ کوٚرمُت، کانٛہہ لا علاج بیمار چھُ، پروردگار عالم قسم چھی، پہلوی شکستہ جناب فاطمۃ الزہرا سلام اللہ علیہا۔ خدایا، ییٚمے آن کر تِمن بیمار دارن، تِمن بیمارن شفاء کاملہ، شفاء عاجلہ عطا۔ آمین۔ پروردگار عالم قسم چھی پننہِ عزتُک، پننہِ جلالتُک تہٕ پننہِ بجرُک، خدایا مومنین ہُنٛد عزت کر پننِس حفاظتس منٛز محفوظ۔ آمین۔ پروردگار عالم، اگر کانٛہہ کورِ مول چھُ، یُس کورِ ہٕنٛدۍ وسٲیِل چھُنہٕ ہٮ۪کان پوٗرٕ کٔرِتھ، پروردگار عالم قسم چھی کورِ مول امیر المومنین علیہ الصلوۃ والسلام۔ خدایا، وسیلہٕ چھی انان کورِ مول امیر المومنین حضرت علی ابن ابی طالب علیہ الصلوۃ والسلام۔ خدایا، کورِ نکھٕ والنٕکۍ وسٲیِل کر تہٕ فراہم۔ آمین۔ پروردگار عالم، سانٮ۪ن نوَن جوانن کر تہٕ بپاسِ علی اکبر علمُک بہار عطا۔ آمین۔ پروردگار عالم قسم چھی جناب علی اصغر علیہ الصلوۃ والسلام، سانٮ۪ن کورٮ۪ن یِمن نوزائیدٕ بچہِ چھِ، تِمن کر پنٕنۍ حفاظت عطا۔ آمین۔ پروردگار عالم قسم چھی محمد و آل محمد یتھ بستی پٮ۪ٹھ کر پنٕنۍ رحمت نٲزِل۔ آمین۔ خدایا، یُس کار کرن حلال کار، خدایا، تتھ منٛز کرُکھ بے پایا برکت عطا۔ آمین۔ خدایا، ییٚمہِ زِراعت سۭتۍ یُس زِراعت یِمو حٲصِل کوٚر، خدایا، یہِ اَسہِ تمام بلایو نِش تھاو یہِ محفوٗظ۔ آمین۔ خدایا، ہاضمیتُک درجہٕ کَرُس عطا۔ آمین۔ خدایا، قسم چھی محمد و آل محمد، خدایا، امام زمانہ عجل اللہ تعالیٰ سٕنٛز چھِ بے صبری سان انتظار کران۔ خدایا، ملاقات امام زمانہ کر تہٕ اسہِ نصیب۔ آمین۔ خدایا، حکومت امام زمانہ کر تہٕ اسہِ نصیب۔ آمین۔ خدایا، حکومت امام زمانہ کر تہٕ اسہِ نصیب۔ آمین۔ دیدار امام زمانہ کر تہٕ اسہِ نصیب۔ آمین۔ بر محمد و آل محمد صلوات۔ اللهم صل على محمد۔ میانیو ٹاٹھیو، عزیزو، بزرگو، جوانو، مصلین حضراتو، تۄہہِ سارنٕے چھُس پننہِ طرفہٕ تقوی الہی سفٲرِش کران، وصیت کران، نصیحت کران کہِ أسۍ کرو تقوی الہی اختیار۔ تقوی الہی اختیار کرنہٕ سۭتۍ ما متوجہ روٗزِتھ، وۄنۍ چھُم کینٛہہ منٹ کرٕنۍ تُہنٛز خدمت، مےٚ دیٖتو خدمت کرنُک موقعہٕ۔ لہذا بہٕ چھُسو تمام مومنیٖنن گُزٲرِش کران کہِ تقوی الہی کٔرِو اختیار۔ تقوی الہی چھُ تُہنٛدِ خٲطرٕ عزتُک ذٔریعہٕ، تُہنٛدِ خٲطرٕ آبروُک ذٔریعہٕ، تُہنٛد معاشرٕ ہر بُرٲیی نِش پاک گژھنُک بہتریٖن ذٔریعہٕ۔ گامس منٛز کامیٲبی ہٕنٛدۍ منٲزِل طے کرنہٕ خٲطرٕ، طالب علم کامیاب گژھنہٕ خٲطرٕ، باعزت تہٕ باآبرو روزگار حٲصِل کرنہٕ خٲطرٕ چھُ بہتریٖن ذٔریعہٕ کہِ پرٛٮ۪تھ کارس منٛز دِیِو قرار تہٕ پرٛٮ۪تھ کارس منٛز کٔرِو عمل تقویٰ الہیس پٮ۪ٹھ۔ تقویٰ الہی چھُ عزت تہٕ آبروٗ۔ وٕچھِو، اکھ چیٖز وَنہٕ بہٕ تۄہہِ، میانیو عزیٖزو، تۄہہِ برونٛٹھ کَنہِ کہِ تقویٰ الہی سۭتۍ نہ چھُ خداے تعالیٰ ہَس خۄدے کانٛہہ فٲیدٕ کِہیٖنۍ۔ تقویٰ الہی سۭتۍ چھُ اَسے فٲیدٕ۔ اگر أسۍ تقویٰ الہی حٲصِل کرو، اَسہِ چھُ بے انتہا فٲیدٕ، بے انتہا عزت، بے انتہا آبروٗ۔ مگر اگر سمجھ یی، اگر أسۍ انداز کرو اَتھ، اگر اَسہِ سٲنِس ذہنس منٛز یہِ کتھ راسخ گژھِ کہِ تقویٰ الہی حٲصِل کرنہٕ سۭتۍ کوٗتاہ چھُ اِنسان فٲیدٕ مند بنان۔ تقویٰ الہی سۭتۍ چھُ اَسے فٲیدٕ، پروردگار عالمس چھُنہٕ فٲیدٕ کِہیٖنۍ۔ مثلاً اگر أسۍ کُنہِ ساتہٕ ڈاکٹرس نِش چھِ گژھان، چھِنہ؟ ڈاکٹرس نِش کَمہِ خٲطرٕ چھِ گژھان؟ مثلاً بیمار چھُ یا بیمار دار چھُ کانٛہہ، پتہٕ چھُ گژھان ڈاکٹرس نِش، یہِ بیمار چھُ، یہِ ڈاکٹر چھُ لیکھان نُسخہٕ۔ نُسخہٕ چھُ یہِ لیکھان، اَتھ پٮ۪ٹھ چھِ کینٛہہ ادویات لیکھان، یعنی کینٛہہ دوا چھُ یہِ لیکھان۔ اَتھ منٛز چھِ زٕ صوٗرتہٕ آسان۔ اَمہِ دوا سۭتۍ چھُ ڈاکٹرس تہِ فٲیدٕ، چھُنہ؟ ڈاکٹرس کیٛاہ فٲیدٕ چھُ؟ أمۍ روٚٹ پَنُن فیٖس، چھُنہ؟ اگر أزکِس زمانس کُن گژھو، بیٚیہِ تہِ چھُس اکھ فٲیدٕ، کمیشن تہِ آسہِ، آسہِ نا؟ یُس تٔمۍ سُنٛدُے دوا لیکھِ، یُس کمیشن دِیہِ۔ بیٛاکھ فٲیدٕ چھُ، اگر مثلاً دوا نُسخٕکۍ فیٖس تہِ روٚٹُن، کمیشن تہِ روٚٹُن، اَمہِ علاوٕ اگر بیمارس خداے تعالیٰ بخش یہِ دوا کھٮ۪تھ، تیٚلہِ چھُ عزت، تیٚلہِ چھُ شہرت، یہِ ہسا چھُ بہتریٖن ڈاکٹر۔ گویا أمۍ سٕنٛدِس کارس منٛز چھِ گژھان برکت۔ دوٚیِم فٲیدٕ کَتھ پارٹی چھُ؟ دوٚیِم فٲیدٕ چھُ تٔمِس پارٹی، یُس یہِ دوا اَنان چھُ۔ گویا دۄنوٕے سایڈن چھُ فٲیدٕ۔ اکھ فٲیدٕ چھُ بیمارس، یہِ گوٚو شفا یاب۔ بیٛاکھ فٲیدٕ چھُ ڈاکٹرس، أمِس میلہِ اِنسینٹیوز، أمِس میوٗل فیٖس، أمِس گٔے شہرت حٲصِل، گٔے نا دۄنوٕے صوٗرتن۔ مگر خداے تعالیٰ سُنٛد کرم کوٗتاہ بے پایا پننٮ۪ن بندن پٮ۪ٹھ، ہا؟ اگر خداے تعالیٰ برونٛٹھ کَنہِ تُلو اَتھ، خدایا، سانٮ۪ن دادٮ۪ن کر ژٕ دوا۔ دِل کرو حٲضِر، ہا؟ دِل کرو حٲضِر، دپو، خداے تعالیٰ، سانٮ۪ن دادٮ۪ن کر ژٕ دوا۔ خدایا، اَسہِ کر تہٕ پنٕنۍ معرفت عطا۔ خدایا، میانہِ اَتھٕ گوٚژھ نہٕ ظُلم کٲنٛسہِ دیُن کِہیٖنۍ۔ پتہٕ کرِ اَتھ پٮ۪ٹھ عمل۔ مثلاً، أمۍ اِنسانن کٔر اَتھ پٮ۪ٹھ عمل۔ ییٚلہِ یہِ عمل چھُ مۄکلاوان کٔرِتھ، فٲیدٕ کٔمِس چھُ؟ ییٚمۍ عمل کٔر۔ بیٚیہِ کٔمِس چھُ فٲیدٕ؟ ییٚمِس عملہِ سۭتۍ دُنیاہَس منٛز فٲیدٕ ووت۔ پروردگارِ عالمس نہ چھُ فٲیدٕ تہٕ نہ چھُ نۄقصان، تِکیازِ سُہ چھُ پرٛٮ۪تھ چیٖزُک خالق، پرٛٮ۪تھ چیٖزُک مالک۔ تٔمِس چھَنہٕ ضروٗرت چون ناٹہٕ بتہٕ کھیوٚن کِہیٖنۍ۔ مثلاً، ییٚمہِ ساتہٕ أسۍ مجالِس چھِ کران، پتہٕ چھِ دعوت آسان، دعوتس منٛز چھِ أسۍ ناٹہٕ بتہٕ کھٮ۪وان۔ کیٛاہ یہِ ناٹہٕ بتہٕ چھا خداے تعالیٰ ہس نِش گژھان؟ ہا؟ أمۍ کوٚر تقویٰ الہی حٲصِل، أمۍ کھیٛاونوو چاونوو کانٛہہ اِنسان، یُس أمۍ کھیٛاونوو چاونوو، یہِ ووت اَتھ کھٮ۪نہٕ وٲلِس فٲیدٕ، بیٚیہِ ووت کھیٛاوناوَن وٲلِس فٲیدٕ۔ مگر خداے تعالیٰ ہس نِش نہ واژ ناٹے تہٕ نہ ووت بتَے۔ خداے تعالیٰ ہس نِش یہِ واتان چھُ، سُہ تہِ چھُ واتان بندس پننہِ خٲطرٕ۔ اگر انسان تقویٰ الہی اختیار کرِ، نیت خلوص سان کانٛہہ عمل کرِ کہِ خداے تعالیٰ گوٚژھ مےٚ اتھ منٛز رٲضی روزُن، خداے تعالیٰ چھُ ونان، چوٗنٛکہِ ژٕ چھُکھ امہِ موٗجوٗب یہِ عمل کران، ژےٚ گژھی فٲیدٕ واتُن، بہٕ دِمے ژےٚ فٲیدٕ۔ البتہ مےٚ نہ چھُنہٕ چانہِ عملہٕ سۭتۍ فٲیدٕ یا نۄقصان کِہیٖنۍ۔ اَمیُک مطلب کیٛاہ گوٚو؟ اَمیُک مطلب چھُ یہِ کہِ اِنسان اگر تقویٰ الہی اختیار کرِ، أمِس چھُ پننہِ خٲطرٕ کرُن۔ خداے تعالیٰ چھَنہٕ، العیاذ باللہ، مِنت تھاوٕنۍ کِہیٖنۍ کہِ اَسہِ کوٚر تقویٰ الہی اختیار۔ خداے تعالیٰ چھُنہٕ پسنٛدٕے کٲنٛسہِ ہُنٛد وَنُن یہِ کہِ اَسہِ کٔر چٲنۍ عبادت۔ شیطانس ژَلیو یُتُے یوت نیرِتھ، کہِ مےٚ کٔر 70,000 ؤرین چانٮ۪ن ملائکن ہٕنٛدٮ۪ن صفن منٛز چٲنۍ عبادت۔ لہذا بہٕ چھُسے عظیٖم مخلوق، بہٕ کرا حضرت آدمس برونٛٹھ کنہِ سجدٕ۔ خۄداے تعالیٰ ووٚنُس، ژٕ کیٛاہ چھُکھ کران عبادت کٔرِتھ پننہِ باپتھ؟ فٲیدٕ اوسُے پانس۔ وۄنۍ ییٚمہِ ساتہٕ ژٕ کُنہِ ساتہٕ معموٗلی پننِس عبادتس پٮ۪ٹھ فخر لوٚگُکھ کرنہِ، فاخرج منها انک رجیم، نیر امہِ بارگاہہِ منٛز، اتھ بارگاہہِ لایق چھُکھ نہٕ کِہیٖنۍ۔ مےٚ چھَنہٕ چٲنۍ عبادتٕے ضروٗرت، ژٕ چھی عبادت پننہِ فٲیدٕ خٲطرٕ۔ ژٕ گوکھ وۄنۍ نۄقصانس منٛز عمرن تا قیامِ قیامت، ژٕ گوکھ پانس، نہ چھُ چون نۄقصان خۄدایس، نہ چھُ چون فٲیدٕ خۄدایس۔ تقویٰ الٰہی چھُ یہِ۔ تقویٰ الٰہی اختیار کرنہٕ سۭتۍ چھُ خۄدے اِنسانس پانس فٲیدٕ، معاشرس چھُ فٲیدٕ، معاشرٕ چھُ سالم بنان، معاشرس منٛز چھُ اکھ أکِس سۭتۍ انصاف گژھان، چاہے سُہ گھریلو زندگی منٛز آسہِ، چاہے سُہ محلٲتی زندگی منٛز آسہِ، چاہے سُہ قریہ جاتی زندگی منٛز آسہِ، چاہے سُہ مدنی زندگی منٛز آسہِ، چاہے سُہ مُلکی زندگی منٛز آسہِ، یہِ چھُ سورُے فٲیدٕ باہم معاشرس پانہٕ ؤنۍ واتان۔ نہ چھُ یہِ فٲیدٕ خۄداے تعالیٰ ہس واتان، نہ چھُ یہِ نۄقصان۔ اِنسان یُس پانہٕ ؤنۍ کران چھِ اکھ أکِس، نہ چھُ یہِ نۄقصان واتان خۄدایس تام۔ ہاں، خۄداے تعالیٰ چھُ قرارِ واقعیس تحت اِنسانس جزا تہٕ سزا دِوان۔ اگر اصل کرکھ، ژےٚ تُلُتھ فٲیدٕ، ژےٚ میوٗلُے جزا۔ اگر بُرٕ کوٚرُتھ، ژےٚ چھُے اَمیُک سزا تہِ تُلُن۔ مےٚ نِش چھے بیلنس، مےٚ نِش چھِ اکھ ترازو، یُس چھُ ترازوُک اکھ پلٹہٕ تھوٚد وۄتھی، تمیُک چھُے سزا تُلُن، ییٚمیُک بھاری گژھی نیکین ہُنٛد، تتھ چھُے جزا حٲصِل کرُن۔ یہِ چھُ تقویٰ الٰہی۔ یہِ تقویٰ الٰہی اختیار کرنہٕ خٲطرٕ چھُ کینٛہہ نموٗنہٕ جواب پروردگار عالمن اَسہِ برونٛہہ کَنہِ ترٛٲومٕتۍ کہِ تُہۍ کِتھ پٲٹھۍ کٔرِو یہِ تقویٰ الٰہی اختیار۔ تُہۍ نہ پہچانوٕ نہٕ پروردگار عالم براہ راست۔ أسۍ زانو پروردگار عالم کُس چھُ۔ ییٚلہِ أسۍ لۄکٹٮ۪ن پننٮ۪ن بچن چھِ پرناوان یا أسۍ ٲسۍ پران لۄکٹٮ۪ن کلاسن منٛز، پتہٕ ٲسۍ ونان اَسہِ کہِ خۄدا کُس چھُ؟ خۄداے سُنٛد، خۄدا کِتھ پٲٹھۍ چھُ پہچانُن؟ خۄداے سُنٛد کٔمۍ سٕنٛز عبادت کرُن؟ پتہٕ ٲسۍ ونان، بس یُتُے یوت سمجھو، وہ جیسا ہے ویسا اس کو مانو۔ تُہۍ مہ کٔرِو یہِ تصور کہِ سُہ چھُ یُتھ تہٕ سُہ چھُ یُتھ۔ یہِ یُتھ تہٕ یُتھ کرنہٕ سۭتۍ چھُ اِنسان کُفرٕ کِس دٲیرَس منٛز گژھان۔ نہ ہیٚکہِ جُزئیاتن منٛز تصور کٔرِتھ اِنسان، نہ ہیٚکہِ کانٛہہ نوٗرُک حِصہٕ کٔرِتھ تَتھ تصور، بلکہِ خۄداے تعالیٰ یِتھ پٲٹھۍ چھُ، تَتھ حالتس منٛز چھِ أسۍ تٔمۍ سٕنٛز عبادت کران۔ مگر وۄنۍ چھِ اَسہِ یہِ اصل کٲم کٔرِتھ یہِ تسلی میلان کہِ اَسہِ چھُ خۄداے تعالیٰ ہَس نِش جزا۔ یہِ جزا، یہِ اصل کٲم کِتھ پٲٹھۍ کرو أسۍ؟ اَمہِ خٲطرٕ کٔرۍ خۄداے تعالیٰ ہن کینٛہہ نموٗنہٕ جات یَتھ دُنیاہَس منٛز ارسال، یِمن فرمووُن کہِ یِم ہسا چھِ میٲنۍ رسوٗل، یِم ہسا چھِ میٲنۍ نبی، یِم ہسا چھِ میٲنۍ حبیب، یِم ہسا چھِ میٲنۍ مرسل، چھِنہ؟ یِم کٔرِن ارسال۔ کیازِ کٔرِن؟ اَمہِ موٗجوٗب تُہۍ اگر یژھان چھِو معاشرس منٛز کامیٲبی تہٕ کامیٲبی سان پنٕنۍ زندگی گُزارٕنۍ، باعزت تہٕ باآبرو معاشرٕ بناوُن، تیٚلہِ کٔرِو تُہۍ یِہٕنٛز زندگی نقل، ہاں؟ یِہُنٛد کردار پٔرِو، یِہُنٛد کردار سٔرِو۔ یہِ یِم کرن، تتھ پٮ۪ٹھ کٔرِو عمل۔ یہِ یتھ نِش یِم دوٗر روزن، تَمہِ نِش کٔرِو دوٗرٮ۪ر اختیار۔ أتھۍ گروہہِ ارسال کردہ چھِ ونان انبیاء کرام۔ انبیاء کرام مثلاً روٗدۍ نہٕ سٲری پتہٕ اَسہِ برونٛٹھ کَنہِ کِہیٖنۍ، حالانکہ پرٛٮ۪تھ زمانس منٛز یُس اُمت پننِس نبیَس بُتھۍ پھِرٕ ٲس گژھان، تٔمِس اوس پروردگار عالم پتہٕ سزاہس منٛز مبتلا کران، عذابس منٛز مبتلا کران۔ حتیٰ کہ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم سُنٛد زمانہٕ آو رحمت للعالمین آو بناونہٕ۔ مگر ییٚلہِ رحمت للعالمین آو یتھ دُنیاہس منٛز، اکھ زمانہٕ گُزورُکھ، 63 ؤری زندگی گُزورُکھ، ییٚمہِ دُنیا درٛاو۔ وۄنۍ چھِ اَسہِ ضروٗرت کہِ اَسہِ نِش گژھِ آسٕنۍ اسوہ حسنہ، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ تُہنٛدِ خٲطرٕ چھُ بہتریٖن عمل کرنُک نموٗنہٕ، تُہنٛدِ خٲطرٕ تُہُنٛد پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اکھ صلوات سوٗزتو۔ اللهم صل على محمد۔ نموٗنۂ عمل چھُ پیغمبر، وۄنۍ اگر پیغمبر اَسہِ برونٛٹھ کنہِ روٗدۍ نہٕ، پیغمبرن ترٛٲے نہٕ أسۍ لاوارث کِہیٖنۍ، پیغمبرن کٔرۍ اَسہِ حجت خدا حوالہٕ۔ اَدٕ کٲنٛسہِ توٚگ نہٕ، معاشرس توٚگ نہٕ اَمہِ حجت خدا سمجھِنۍ، یِمن پتہٕ پتہٕ پٔکِتھ پنٕنۍ زندگی سوارٕنۍ۔ یہِ چھِ معاشرس پنٕنۍ بدبختی۔ پتہٕ خداے تعالیٰ چھُنہٕ کانٛہہ دور ترٛاوان سُہ یتھ منٛز نہٕ پنٕنۍ نمایندگی سُہ ترٛاوان چھُ۔ إن علينا للهدى وإن لنا للآخرة والأولى۔ یہِ ہدایتٕچ ذمہ دٲری خداے تعالیٰ رٹان پانس اتھِ اور دُنیا تہٕ ٲخرتُک سنوارنُک، دُنیاہس تہٕ ٲخرتس منٛز کامیاب گژھنُک طریٖقہٕ تہِ چھُ خداے تعالیٰ پننہِ نمایندگی سۭتۍ اَسہِ عطا کران۔ یہِ چھُ اِنسانس وۄنۍ سمجھُن۔ اتھ نموٗنۂ عملن منٛز چھِ اکھ نموٗنۂ عمل سانہِ خٲطرٕ، یِتھ پٲٹھۍ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم سانہِ خٲطرٕ نموٗنۂ عمل چھُ، یِتھے پٲٹھۍ چھُ جناب فاطمۃ الزہرا سلام اللہ علیہا سانہِ خٲطرٕ نموٗنۂ عمل۔ سانٮ۪ن زنٮ۪ن ہٕنٛدِ خٲطرٕ، سانٮ۪ن ماجن ہٕنٛدِ خٲطرٕ، سانٮ۪ن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ، سانٮ۪ن کورٮ۪ن ہٕنٛدِ خٲطرٕ، بلکہِ کُلِ کائنات خٲطرٕ چھُ نموٗنۂ عمل نسوانی صورتس منٛز حضرت جناب فاطمۃ الزہرا سلام اللہ علیہا۔ توے ووٚن خداے تعالیٰ ہن، "إنا أعطيناك الكوثر"۔ اَسہِ کوٚرُے ژےٚ پیغمبر خیر کثیر عطا۔ یعنی تیُتھ نموٗنۂ عمل کوٚرُے ژےٚ اَسہِ عطا۔ اگر جناب فاطمہ زہرا سلام اللہ علیہا رٲضی گٔے یتھ دُنیاہس منٛز معاشرس، سمجھو خداے تعالیٰ ہس برونٛٹھ کنہِ چھُ سٲری بری الذمہ تیٚلہِ اگر جناب فاطمہ زہرا سمجھِ۔ جناب فاطمۃ الزہرا سلام اللہ علیہا سٕنٛز اکھ زندگی ہُنٛد پہلو چھُ یہِ کہِ مثلاً اکھ پہلو چھُ معصومیت، بیٛاکھ چھُ غیر معصومیت۔ دۄنوَے چھِ پیغمبر سٕنٛدِس گرس منٛز روزان۔ معصوم تہِ چھُ پیغمبر سٕنٛدِس گرس منٛز، غیر معصوم تہِ چھُ پیغمبر اسلام سٕنٛدِس گرس منٛز۔ مثلاً اَکہِ دۄہ ٲس اکھ خاندارِنۍ پیغمبر اسلام سٕنٛدِس گرس منٛز۔ اکھ پیغمبر اسلام گوٚو اَمہِ دۄہ پننہِ خاندارِ، أمِس خاندارِ نِش، أمۍ سٕنٛدِس گرس منٛز، أمۍ سٕنٛدِس حُجرس منٛز۔ دَپُن واپس، اَسہِ چھا اِجازت، أسۍ اَژو اَندر؟ دوٚپُن، یا رسول اللہ، تُہۍ چھِو مٲلِک، تُہۍ چھِو سانٮ۪ن نفوٗسن پٮ۪ٹھ اولویت تھاوان۔ تُہۍ ییٚلہِ أسۍ گرٕ واجنہِ چھِو، أژِو، أنِو تشریٖف۔ دوٚپُن، مگر مےٚ سۭتۍ چھُ اکھ صحابہٕ۔ أمۍ خاندارِ ووٚن واپس أمِس، یہِ چھُ صحیح ترمذی ہُنٛد حدیث، صحیح ترمذی ہُنٛد حدیث چھُ یہِ۔ أمۍ خاندارِ ووٚنُس واپس، اَدٕ کینٛہہ چھُنہٕ پرواے، اَنُن ٲسۍتن، پرواے چھُنہٕ کینٛہہ۔ پیغمبر اسلام صلی اللہ علیہ وسلم فرمونس بیٚیہِ، دوٚپنس، مگر یہِ چھُ، یہِ صحابی نابینا۔ دوٚپنس، تیٚلہِ چھُنہٕ مےٚ بالکلٕے مضایقہٕ کِہیٖنۍ، کٕہٕنۍ تہِ حرج چھُنہٕ، أنِو، تیٚلہِ کیٛاہ فرق چھُ؟ مگر بیٚکہِ اَندٕ چھُ أتھۍ گرٕ، خاندانِ نبوتس منٛز اکھ خاتوٗن یۄس معصومیت کِس عالمس منٛز، یۄس نموٗنۂ عمل چھِ، سانہِ خٲطرٕ چھُ نموٗنۂ عمل۔ أمۍ سٕنٛدِس گرس منٛز تہِ گوٚو پیغمبر اسلام صلی اللہ علیہ وسلم سلام تٔمِس، السلام علیکم یا اہل بیت النبوہ، یا معدن الرسالہ، یا مختلف الملائکہ۔ اے سلام ؤنِو سٲنۍ، اے اہل بیت کیو گرٕ والیو، سلام ؤنِو سٲنۍ، یِہنٛدٮ۪ن دروازن پٮ۪ٹھ ملائک چھِ یِوان سلام کرنہِ۔ مختلف الملائکہ گوٚو، یِم ملائک چھِ یِوان تہٕ گژھان، یہِ چھِ آسان مُسلسل درِ جناب فاطمہ زہراہس پٮ۪ٹھ یِوان۔ سلام کٔرِتھ ووٚننس، اجازت چھا أسۍ اژو اندر؟ جناب فاطمہ زہرا سلام اللہ علیہا فرمونس، بابہٕ صٲب، تۄہہِ کیٛاہ حرج چھُ اَسہِ یور یِنس منٛز؟ تۄہہِ چھُو بہٕ کوٗر، تۄہہِ کیٛاہ اجازت منٛگٕنۍ ضروٗرت؟ پیغمبر اسلام کوٚر توقع۔ دوٚپُس، مگر جناب فاطمہ زہرا، مےٚ سۭتۍ چھُ اکھ صحابی تہِ۔ جناب فاطمہ زہرا کوٚر توقع اتھ سوالس جواب، دوٚپنس، یا رسول اللہ، میانہِ باب جان، تُہۍ کٔرِو توقع۔ پیغمبر اسلامن فرمونس، یہِ یُس یہِ صحابی چھُ، یہِ صحابی چھُ نابینا، أمِس چھُنہٕ اَتھِ یِوان کِہیٖنۍ۔ جناب فاطمہ زہرا سلام اللہ علیہا، یۄس قرآنٕچ ظٲہری تفسیٖر چھےٚ، یۄس ظٲہری قرآن چھُ، سُہ کِتھ پٲٹھۍ دِیہِ جواب واپس اَتھ لفظس کہِ یہِ چھُ مثلاً اکھ نابینا صحابی، أمۍ سٕنٛدِ سۭتۍ چھُنہٕ حرج کِہیٖنۍ۔ جناب فاطمہ زہرا سلام اللہ علیہا پتہٕ آیہِ مبارکہ واپس، یا رسول اللہ، تُہۍ رُکِو حظ۔ قرآن حظ چھُ فرماوان، "قل للمؤمنین یغضوا من ابصارہم ویحفظوا فروجہم ذلک ازکی لہم ان اللہ خبیر بما یصنعون۔" یا رسول اللہ، خدای تعالیٰ چھُ ونان، ییٚلہِ کانٛہہ نامحرم برونٛہہ کُن یِیہِ، پتہٕ چھُنہٕ ضروٗری سُہ ٲسِن وُچھن وول یا سُہ ٲسِن اوٚن۔ وُچھِو، جان میون فدا جناب فاطمہ زہرا۔ اکھ مثال کرٕ بہٕ تۄہہِ برونٛہہ۔ یہِ کۄس نٔو کتھ چھِ جناب فاطمہ زہرا پرِ قرآن؟ یہِ چھُ قرآن ظٲہری تفسیٖر۔ یہِ کۄس نٔو کتھ چھِ جناب فاطمہ زہرا؟ ییٚمہِ سٕنٛدِس گرس منٛز اکھ کنیٖزا آسہِ، تاریخ لیکھان، مؤرخین کران بیان، ما تکلمت 20 سنة الا بالقرآن۔ سۄ کنیز یۄس جناب فاطمہ زہرا سٕنٛدِس گرس منٛز ٲس، سۄ ٲس امہِ فاطمہ زہرا سٕنٛدٮ۪ن 18 ؤرین تام أتھۍ گرس منٛز روزان، اور ییٚلہِ غٲر اوس أمِس کنیز نِش یِوان، یۄس کنیز جناب فاطمہ زہرا ٲس، یۄس کنیز جناب رسول خدا ٲس، ییٚلہِ أمِس نِش یِوان ٲس، پتہٕ اوس کلام کران کانٛہہ أمِس سۭتۍ، دپان تاریخ، یہِ نسا اوس نہٕ 20 یا 18 ؤرین تام نسا وُچھ نہٕ اَسہِ یہِ کنیز، ییٚلہِ کٲنٛسہِ سۭتۍ کلام اوس آسان کرُن، یہِ اوس قرآن مجید چہِ آیت پران۔ أمِس اوس خداے تعالیٰ ہن یُتھ رُتبہٕ بخشمُت اَتھ گرس منٛز، تہٕ جناب فاطمہ زہرا ٲسٕن پنٕنۍ نمونے عمل بنٲومٕژ یِتھ پٲٹھۍ کہِ ییٚمہِ ساتہٕ کلام ٲس کران، کلام ٲس نہٕ کران سوائے قرآن مجید چٮ۪ن آیاتو سۭتۍ۔ وۄنۍ چھِ جناب فاطمہ زہرا سلام اللہ علیہا پننِس بابس ونان، بابا، تُہۍ کٔرِو بیٚیہِ توقف، قل للمؤمنین یغضوا من ابصارہم۔ خداے تعالیٰ چھُ مومنیٖنن ونان، ییٚلہِ کُنہِ ناراض تہٕ یتھ خداے تعالیٰ ناراض چھُ گژھان وُچھنس منٛز انسانس، یا نامحرم چھُ أکِس مردٕ سٕنٛدِ خٲطرٕ یا أکِس زنہِ ہٕنٛدِ خٲطرٕ کانٛہہ، اَمہِ ساتہٕ کرِ انسان پننِس یتھ بصارتس کینٛژھا پردٕ۔ یعنی اَمیُک مقصد کیٛاہ گوٚو؟ سورُے پردٕ، من ابصارہم، عربیت منٛز چھُ من گژھان استعمال ییٚمہِ ساتہٕ کُنہِ چیٖزُک کانٛہہ حصہٕ آسہِ کرُن بیان، من ابصارہم۔ یعنی أسۍ وَنو نہٕ کہِ بالکل ہیٚکہِ نہٕ یہِ میٲنِس گرس منٛز نامحرم یِتھ، یہِ ہیٚکہِ یِتھ، مگر شرط چھُ کہِ بہٕ تہِ کرٕ پردُک اکھ اہتمام۔ سُہ پردُک اہتمام کیٛاہ اوس؟ جناب فاطمہ زہرا چھِ کران اکھ نامحرم برونٛٹھ کَنہِ پکنہٕ سۭتۍ یۄس قدمن ہٕنٛز آہٹ چھِ آسان، ییٚلہِ معصوم یِہوٚے پردٕ چھُ کران، سُہ چھُنہٕ نامحرمس برونٛٹھ کَنہِ پننٮ۪ن قدمن ہٕنٛز آہٹ تہِ دِوان بوزنہٕ کِہیٖنۍ۔ یہِ چھُ معصوم سُنٛد پردٕ آسان۔ توے اگر فرماوان جناب فاطمہ زہرا، بابا، اگر یہِ ہیٚکہِ نہٕ مےٚ کُن وٕچھِتھ، مگر خداے تعالیٰ چھُ مےٚ بصارت دِژمٕژ، لہذا بہٕ کرٕ کم سے کم پننٮ۪ن أچھن پردٕ کہِ میٲنۍ نظر گژھِ نہٕ غٲر محرمس پٮ۪ٹھ پیٚنۍ کِہیٖنۍ۔ اور بیٚیہِ کرٕ بہٕ پننہِ ناموسُک تحفظ۔ یحفظوا فروجہم گوٚو پننہِ ناموسُک کرٕ بہٕ تحفظ، یعنی میانٮ۪ن قدمن ہٕنٛز آہٹ تہِ گژھِ نہٕ محسوٗس گژھٕنۍ أکِس نامحرمس برونٛٹھ کَنہِ۔ جناب فاطمہ زہرا سلام اللہ علیہا سٕنٛدِ جوابُک انداز چھُ اکھ، اور أکِس خاندارنہِ ہُنٛد یُس گرِ معصوم چھُ، تٔمۍ سُنٛد سوال یُس جواب چھُ دِوان، سُہ چھُ بدل اندازس منٛز۔ توے چھُ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم فرماوان، مےٚ پتہٕ اگر نمونہ عمل دُنیاہچٮ۪ن زنٮ۪ن ہٕنٛدِ خٲطرٕ کانٛہہ چھُ، سۄ چھِ جناب فاطمہ زہرا سلام اللہ علیہا۔ پیغمبر اوس خطبہٕ دِوان، خطبہٕ اوس پیغمبر دِوان، خطبس درمیان فرمو پیغمبرن پننٮ۪ن اصحابن، نہ، فرمونکھ، تۄہہِ چھُوا پتہ أکِس انسان سٕنٛز یا بلکہِ أکِس کنیز خداے سٕنٛز بہتریٖن زیور کیٛاہ چھُ؟ سوال کوٚر، خطبہٕ ٲسۍ پران، سوال کوٚر مجلس منٛز، تۄہہِ چھُوا پتہ، تۄہہِ منٛز چھا کٲنٛسہِ یہِ پتہ کہِ تُہۍ ہیٚکِو یتھ سوالس جواب دِتھ کہِ ساروی کھۄتہٕ عظیٖم زیٖنت، آرنامنٹ یا یتھ ونو ڈیکوریٹ، پنُن پان کرُن یا پنُن پان سجاوُن، ساروی کھۄتہٕ عظیٖم زیٖنت کیٛاہ چھُ أکِس زنہِ ہٕنٛدِ خٲطرٕ؟ پوٗرٕ اصحابو منٛز ہیوٚک نہٕ کٲنٛسہِ جواب دِتھ۔ قرآن مجیدس منٛز، مگر قرآن مجید اوس نہٕ سمجھ آمُت کِہیٖنۍ۔ امیر المومنین علیہ الصلوۃ والسلام تہِ ٲسۍ موجود فرماوان، مگر امیر المومنین ٲس جناب فاطمہ زہرا سٕنٛز شان کرٕنۍ بیان۔ واپس آے گرس منٛز، جناب فاطمہ زہرا کوٚرُکھ عرض، بحیثیت شوہر ٲسۍ، مگر عرضیاتن منٛز ٲسۍ یِوان حجت، یہِ ٲس حجت معصومین۔ جناب فاطمہ زہرا کوٚرُکھ عرض، بس یا زہرا، چٲنۍ بابن کوٚر از اکھ عظیٖم سوال کہِ زنہِ ہٕنٛز بہتریٖن زیٖنت کیٛاہ چھِ؟ جناب فاطمہ زہرا سلام اللہ علیہا کٔر یِہوٚے آیہِ مبارکہ بیٚیہِ تلاوت کہِ زنہِ ہٕنٛز بہتریٖن زیٖنت چھِ یہِ کہِ نہ گژھِ سُہ مُسلسل کٲنٛسہِ نامحرمس پٮ۪ٹھ نظر روزُن ترٛاوان، اور نہ گژھِ نامحرمس پنُن وجوٗد بار بار ہاوُن۔ یعنی نہ گژھِ نامحرمس پٮ۪ٹھ نظر جماوٕنۍ، نہ گژھِ نامحرمس پنٕنۍ نظر دیُن جماونہٕ اتھ صنفِ نسواہس پٮ۪ٹھ۔ دۄنوَے صوٗرتہٕ چھِ تخریٖب کٲری بنان۔ اگر زیادٕ انسان کٲنٛسہِ مستوٗرِ وٕچھِ، مثلاً اکھ خوٗبصوٗرت موج بیٚنہِ چھِ پکان بازرس منٛز، یکایک پیٚیہِ چٲنۍ نظر، ژےٚ تُجتھ أچھ تہٕ نظر پیٚیہِ۔ اسلام چھُ ونان کٕہٕنۍ تہِ حرج چھُ گۄڈٕنِچ نظرِ منٛز، تِکیازِ یہِ چٲنۍ نظر ٲس نہٕ اتھ منٛز اوس نہٕ کانٛہہ مُدعا تہٕ مقصد، کانٛہہ تخریٖب کٲری ٲس نہٕ اتھ منٛز کِہیٖنۍ۔ وۄنۍ اگر ژٕ بیٚیہِ تُجِتھ یہِ نظر، بیٚیہِ گوکھ أمِس کُن ژٕ مُتوجہ تہٕ روٗدُکھ أمِس وٕچھان، وۄنۍ چھَنہٕ یہِ نظر صحیح کِہیٖنۍ، یہِ بنے تخریٖب کٲری یہِ نظر۔ لہذا جناب فاطمہ زہرا سلام اللہ علیہا چھِ یِہوٚے فرماوان امیر المومنین، دپان چھِ، یا امیر المومنین، پننِس وجوٗدس پٮ۪ٹھ پزِ نہٕ زنہِ مُسلسل أکِس غیر محرمس وٕچھنس موقعہٕ دیُن کِہیٖنۍ، نہ گژھِ کٲنٛسہِ نامحرمس پٮ۪ٹھ مُسلسل پننہِ نظرِ جماوُن۔ یِہوٚے جواب ییٚمہِ ساتہٕ امیر المومنینن أتھۍ مسجدِ نبویَس منٛز پیغمبر اسلامس برونٛٹھ کنہِ بیان کوٚر، پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم فرموونس، "فاطمة بضعة مني"، جناب فاطمہ زہرا چھِ میانہِ پرٛٮ۪تھ کارِ رسالتُک اکھ جُز۔ أسۍ چھِ وَنان بدن، چھُنہ؟ یا تَمہِ جسمُک جُز۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ پتہ، مٲلۍ سٕنٛدِ بدنُک جُز چھُ اولاد، چھُ حض، اَتھ چھُ حرج کِہیٖنۍ۔ مگر ییٚلہِ خطبس درمیان پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم فرمایہِ، "فاطمة بضعة مني"، فاطمہ زہرا چھِ میون حصہٕ، یہِ چھُنہٕ حصہٕ اَتھ منٛز کِہیٖنۍ، بلکہِ پیغمبر چھُ فرماوان کہِ ییٖتِس کالس جناب فاطمہ زہرا یا امیر المومنین حضرت امام حسن، حضرت امام حسین الگ الگ چھِ آسان، گویا کہِ رسالت چھِ اَمہِ وِزِ جزئیاتن منٛز آسان۔ توے ییٚمہِ ساتہٕ چادرِ تل یِمے پنجتنِ پاک آے، پروردگار عالمن دیُت صدا، دوٚپُن نبیَس وَن، "فلما اكتملنا جميعا تحت الكساء"، ییٚلہِ کمال گوٚو سارنٕے حٲصِل أکسٕے جایہِ، کمال حٲصِل گژھُن گوٚو یہِ، ییٚلہِ سٲری رَلیٛاے، نبوتُک وجوٗد گوٚو مُکمل، پروردگار عالمن کٔر رحمت جناب فاطمہ زہرا سۭتۍ اَتھ مجمعس پٮ۪ٹھ، ییٚمہِ ساتہٕ یہِ مجمع گوٚو جمع، تِکیٛازِ رسالت ٲس جزئیاتن منٛز ییٖتِس کالس تقسیٖم گٔمٕژ۔ تَوَے فرماوان جناب فاطمۃ الزہراہس متعلق پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم، "فاطمة بضعة مني"، فاطمہ چھُ میون حصہٕ۔ گویا اگر مےٚ رسالت تبلیغ آسہِ کرُن، اتھ منٛز چھُ مےٚ پتہٕ جناب فاطمہ زہرا سُنٛد ساتھ دیُن ضروٗری۔ جناب فاطمہ زہراہس بغٲر چھُنہٕ کٕہٕنۍ تہِ چارٕ دُنیہچٮ۪ن نسوان، دُنیہچٮ۪ن مستوٗراتن کہِ تِم گژھن جناب فاطمہ زہرا سٕنٛدِس نقشِ قدمس پٮ۪ٹھ عمل کرٕنۍ۔ جناب فاطمہ زہرا چھِ اکھ عظیٖم، عظیٖم خاتوٗن، بلکہِ اکھ عظیٖم نموٗنۂ عمل دُنیہچٮ۪ن مستوٗراتن خٲطرٕ۔ اور سۄ چھِ سۄ فاطمہ سلام اللہ علیہا۔ واریاہ اوسُم بیان کرُن، مگر وقت چھُنہٕ اجازت دِوان کِہیٖنۍ۔ سۄ چھِ سۄ جناب فاطمہ زہرا سلام اللہ علیہا، ییٚمۍ خداے سٕنٛدِ وَتہِ منٛز بے انتہا مصٲیِب وٕچھ، بے انتہا مصٲیِب۔ تاریخ چھَنہٕ لیکھٲنی تِم مصٲیِب، تاریخ چھَنہٕ تِم مصٲیِب لیکھٲنی، بلکہِ تاریخ چھَنہٕ ہٮ۪کان تَتُن تام رسٲیی کٔرِتھ۔ مؤرخیٖنن ہٕنٛدۍ قلم چھِ بالکل روشنٲیی چھِ خُشک گژھان تَتہِ۔ مگر جناب فاطمہ زہرا یِم مصٲیِب برداشت کٔرۍ، تِم چھِنہٕ ہٮ۪کان گٔژھِتھ قلم بند کِہیٖنۍ۔ مثلاً اکھ مصیبت چھِ جناب فاطمہ زہرا سلام اللہ علیہا ٲس اَکہِ دۄہ چکی پیٖسان۔ بیٚکہِ اَندٕ اوس، أسۍ وَنو کہِ چوٗلَس پٮ۪ٹھ اوس تیار گژھان کینٛژھا حسنین۔ امیر المومنین علیہ الصلوۃ والسلام ٲسۍ کُنہِ جایہِ، یِم آیہِ اور۔ جناب فاطمہ الزہرا سلام اللہ علیہا وٕچھِن چکی پیٖسان، مگر أمۍ سٕنٛدٮ۪ن چشمان مبارکن منٛز اوس اوٚش جٲری۔ ودان اوس جناب فاطمہ زہرا۔ امیر المومنین علیہ الصلوۃ والسلام ووت جناب فاطمہ زہراہس نِش۔ اَکہِ اَندٕ چھُ چوٗلہٕ دَزان، تیار چھُ گژھان، بیٚکہِ اَندٕ چھُ مثلاً چکی پیٖسان۔ دۄنوَے صوٗرتہٕ چھِ خوشی ہٕنٛز صوٗرتہٕ، بچن چھُ کھیوٚن کینٛژھا، تیار چھُ گژھان کینٛژھا، مگر جناب فاطمہ زہرا چھےٚ ودان۔ ودان کیٛازِ چھِ؟ جناب امیر المومنین علیہ الصلوۃ والسلام گٔے، أسۍ وَنو کہِ ہکا بکا گٔے امیر المومنین، کہِ نہ چھُ کانٛہہ مقصد ودنُک نہ کینٛہہ۔ جناب فاطمہ زہرا کیٛازِ چھِ ودان؟ سوال چھُ کرُن مگر جناب فاطمہ زہراہس کوٚر سوال، زہرا، تۄہہِ سورُے وٕنکیٚنَس خوشی ہُنٛد مقام تہِ دِوان انجام، ودان کیٛازِ چھِ؟ جناب فاطمہ زہرا سلام اللہ علیہا ووٚنُس، یا علی، ژےٚ چھی نا پتہ کہِ ییٖتیٛاہ مصٲیِب میٲنِس یَتھ 18 وُہرِس پانَس پٮ۪ٹھ آے ترٛاونہٕ، تِم مصٲیِب اگر زٔمیٖنَس تہٕ آسمانَس درمیان دۄہَن پٮ۪ٹھ پٮ۪ن، تہٕ دۄہ بدلن رٲژ ہٕنٛدِس عالمس منٛز۔ یا علی، کۭتیاہ مُصیٖبت وَنَے، دَپان امیر المومنین چھُ وُنہِ خاموش وُچھان، مگر امیر المومنین چھُ وُنہِ وَدان، بے انتہا چھُ وَدان امیر المومنین۔ گاہے چھُ امیر المومنین پتھر بیٚہوان وَدان وَدان، گاہے چھُ تھوٚد وۄتھان وَدان وَدان۔ یا زہرا، ژٕ چھَکھ وَدان، مےٚ چھُ دِلس گژھان زَرٕ زَرٕ۔ ژےٚ چھُے پتہ امیر المومنین چھُنہٕ برداشت کران چون وَدُن کِہیٖنۍ۔ دوٚپنَس، یا امیر المومنین، مےٚ ہسا چھُ باسان، یِم مُصیٖبت جناب زہراہس پٮ۪ٹھ دُنیا باغ سٕنٛدۍ اُمتن ترٛٲے، تِمو چھِنہٕ کم مُصیٖبت کِہیٖنۍ۔ تِم نسا چھِنہٕ تاریٖخ تہِ ہٮ۪کان بیان کٔرِتھ کِہیٖنۍ، کم مُصیٖبت چھِ۔ دوٚپنَس، یا علی، میٲنِس بابس گٔے از 75 دۄہ گُزریمتِس، قریب اوس جناب فاطمہ زہراہس ییٚمہِ دُنیا نیرُن۔ دوٚپنَس، یا علی، 75 دۄہ چھِ مےٚ باسان، زن 75 ؤری کڑان بہٕ مُصیٖبتن ہٕنٛدۍ۔ زن ٲسۍ 75 ؤرین مےٚ پٮ۪ٹھ مُصیٖبت پٮ۪وان۔ گویا کہِ باپ، یِم ٲسۍ نہٕ 75 دۄہ جناب فاطمہ زہرا سلام اللہ علیہا سٕنٛدِ خٲطرٕ کِہیٖنۍ، بلکہِ یِم ٲسۍ 75 ؤری مُصیٖبتن ہٕنٛدۍ جناب فاطمہ زہرا سلام اللہ علیہا پٮ۪ٹھ پیمٕتۍ۔ توے ٲس دعا کران، بابا، کۭتیاہ مُصیٖبت کٔری جناب فاطمہ زہرا برداشت یتھ دُنیاہس منٛز۔ بابا، بہٕ تھٔچ سا یہِ مُصیٖبت پھِراوان۔ بابا، کۭتیاہ لٹہِ یِمے قبرِ پٮ۪ٹھ یِم مُصیٖبت وننہِ؟ بابا، بہٕ کۭتیاہ مُصیٖبت ونَے ییٚمہِ دُنیاہٕکۍ؟ بابا، کرکھ نا آلو جناب فاطمہ زہراہس؟ مےٚ چھِ سکوٗن ضروٗرت، بہٕ چھسے تھٔچمٕژ، بہٕ چھسے آمٕژ ؤسِتھ یتھ دُنیاہس منٛز۔ مےٚ چھِ دُنیاہن سٮ۪ٹھاہ ستوومُت، مےٚ چھِ چٲنۍ اُمتن سٮ۪ٹھاہ جزا دیُتمُت۔ ژےٚ ما چانہِ ییٚمہِ دُنیا منٛز نیرنہٕ پتہٕ بابا، مےٚ کرتا آلو جناب فاطمہ زہرا سا میلے سکوٗن۔ توے ییٚمہِ ساتہٕ جناب فاطمہ زہرا قبرِ پٮ۪ٹھ واتنوو امیر المومنین علیہ الصلوۃ والسلام، تاریخ لیکھان، ییٚلہِ اورٕ زٕ اَتھٕ گٔے نمودار، یِم زٕ اَتھٕ ٲسۍ جناب رسول خداے سٕنٛدۍ، أتی دوٚپنَس، یا امیر المومنین، مےٚ چھِ پتہ میٛٲنۍ کوٗر کۭژاہ فریاد ٲس آسان ژھٹان، میٛٲنۍ کوٗر کۭژاہ ٲس مےٚ صدا دِوان، بابا، مےٚ کر تہٕ آلو، یہِ چھِ سٮ۪ٹھاہ آمٕژ شِکست کرنہٕ، أمِس چھُ پہلویہِ مُبارک آمُت پھٕٹراونہٕ، أمِس چھُ آمُت بطنِ مُبارکس منٛز حضرت محسن شہیٖد کرنہٕ، أمِس ہسا چھُ ژےٚ برونٛٹھ کَنہِ، أمِس برونٛٹھ کَنہِ ہسا آیے ژےٚ ریسمان کرنہٕ۔ بابا، ژےٚ برونٛٹھ کَنہِ، أمِس برونٛٹھ کَنہِ ہسا آکھ ژٕ ریسمانن منٛز تھاونہٕ۔ اے علی، مےٚ چھُ پتہ، مےٚ چھُ پتہ، تُہۍ ٲسِو أنٛدرٕ کَنہِ حسنین ہٮ۪تھ، أمِس پٮ۪ٹھ آو پہلویہِ مُبارکس پٮ۪ٹھ دوٚدمُت دروازٕ ترٛاونہٕ۔ مےٚ چھُ سُہ تہِ پتہ، مےٚ چھِ پتہ میٛٲنۍ کوٗر کۭژاہ زخمی چھےٚ، مےٚ چھِ پتہ میٛانہِ کورِ کوٗتاہ چھُ وٕنکیٚنس دِل پھُٹمُت۔ وَلہٕ دِن، بہٕ رَٹَن پننِس سیٖنَس سۭتۍ، بہٕ کَرَس وۄنۍ دوا، تِکیٛازِ وۄنۍ چھُ قیامتُک دۄہ، أمِس جناب فاطمہ زہراہس کینٛہہ مقادم پیش کرٕنۍ، کینٛہہ مقدمات پیش کرٕنۍ خداے تعالیٰ سٕنٛدِ بارگاہہِ منٛز۔ خبر یہِ کُس مقدمہٕ کرِ پیش، یی ما ونٮ۪س بابا، مےٚ برونٛٹھ کنہِ آو امیر المومنین ریسمان کٔرِتھ کڑنہٕ، مےٚ برونٛٹھ کنہِ آو، مےٚ لایہِ نہٕ، مےٚ ٲسۍ لۄکٕٹۍ لۄکٕٹۍ شُرۍ حسن تہٕ حسین وٕچھان، میٲنِس پہلویہِ مُبارکس ٲسۍ ضرب لگاوان، بابا اوسُکھ ریسمانن اندر، یِم ٲسۍ وٕچھان مظلوٗمن ہٕنٛدۍ پٲٹھۍ۔ بابا بچہِ، بابا، بابا، اے خدایہِ، اے خدایہِ، وَلہٕ کر یتھ مقدمس میٲنِس حل، تِکیازِ یُتُے یوت مُصیٖبت واتنووہم نہٕ، بلکہِ ییٚمہِ ساتہٕ بہٕ جنتس منٛز ٲسے، مےٚ وٕچھی پانہٕ میون سرکار سید الشہداء حضرت امام حسین، ییٚمہِ ساتہٕ تٔمۍ سٕنٛدِس سیٖنس پٮ۪ٹھ شمرِ بدکار اوس، أتی اوسُس تلوار چلاوان گُنویہِ مُبارکس۔ ییٚلہِ گُنویہِ مُبارک ژھیوٚنُس نہٕ، بہٕ ہسا ٲسے بابا وٕچھان، أمۍ ہا پھیوٗر مظلوٗمِ کربلا پٔتۍ کِنۍ، از قفا کوٚرنس سر جدا۔ بہٕ ہسا آیس جنتہٕ منٛزٕ، بہٕ ہسا وٲژٕس پننِس پوٚترس نِش، بہٕ ٲسٕس دپان، میانہِ پوٚترٕ، اما اگر چون مُر یتھ جایہِ چھَم تھوٚومُت، مےٚ وَن تہٕ چون سر کتھ کتھ جایہِ واتنوو؟ بہٕ ہسا ژھانٛڈتھ شام کِس بازارس منٛز، بہٕ ہسا ژھانٛڈتھ کوفہٕ کِس بازارس منٛز۔ وسيعلم الذين ظلموا أي تبديل۔ ألا لعنة الله على القوم الظالمين. ألا لعنة الله على القوم المنافقين. ألا لعنة الله على القوم الظالمين. فسيعلم الذين ظلموا أي منقلب ينقلبون. بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر. فصل لربك وانحر، إن شانئك هو الأبتر. الله.